ماجہِ کٔشیٖر۔ ژٔلرٲوِتھ، مٔشرٲوِتھ، دٔزرٲوِتھ درٛایَس بہٕ پننہِ جایہِ منٛز۔ خٲلی اَتھو اوشہٕ دار ہٮ۪تھ کوٚت کُن بے خبرا۔ در بدر جایہِ جایہِ پھیٖرِتھ، اَتھن نہٕ لاران کینٛہہ، بول باش ژِمٹٲوِتھ، دود دگ ہوٚکھرٲوِتھ، سورُے تٔتی ترٛٲوِتھ، نوٚو دود رٔٹِتھ، جایہِ جایہِ پھیٖرِتھ، ہوشو حواس گٔلرٲوِتھ، وَتہِ وَتہِ گٔے پھیٖرِتھ۔ أسۍ کیٛاہ گوٚو؟ کانٛہہ ہیٚکہِ نہٕ پوٗشِتھ۔ ماجہِ کٔشیٖر، ماجہِ کٔشیٖر، ماجہِ کٔشیٖر۔ چٲنۍ یا میٲنۍ ماجہِ کٔشیٖر۔ کیٛاہ گوٚو سانہِ ماجہِ کٔشیٖر؟ کوتاہ زخمی کرنوو ماجہِ کٔشیٖر؟ کیٛاہ کیٛاہ بوزناوو؟ کیٛاہ کیٛاہ ورتوو سانہِ کٔشیٖر؟ کوٗتاہ یاد پیٛاناوو أسۍ کیٛاہ گوٚو؟ رٔلِو، گٔلِو یا ژٔلِو؟ أسۍ ژٔلیا یا ژٔلرٲوِکھ؟ کوٗتاہ ستم کرنٲوِتھ؟ گُلۍ مٲرِتھ مارنووُکھ، کھنجہِ کھنجہِ کٔرِتھ چھُکرٲوِتھ، لٹکٲوِتھ، لۄکٕٹۍ لۄکٕٹۍ حصہٕ کٔرِتھ، ہوٚژنٲوِتھ کر ژٕنُن ترٛٲوِتھ، پیوٗنٛتاہ پیوٗنٛتاہ کر مارنٲوِتھ، آرِ سۭتۍ کرنٲوِتھ پیٖس پیٖس، ہِکہٕ ہِکہٕ کٔرِتھ گٔے چھل چھانٛگہٕ۔ بٹنی بٹنی دۄدیے مَس، یہِ کیٛاہ کوٚرتھم دَلہٕ گڑوَس؟ بیٚیہِ اَسہِ چھُ روزُن بٹن ورٲے تہٕ بٹنٮ۪ن سان۔ یِم کتھن کوٚروٕ کھنجہِ جِگرس۔ وارٕ وارٕ ٲسِو اَسہِ وَنان، تۄہہِ چھُو نیرُن اَز نتہٕ پگاہ، سورُے گژھِ سونُے اَز نتہٕ پگاہ۔ اَسہِ کوٚر اَسوُن، أسۍ روٗدۍ بے خبر۔ ماجہِ کٔشیٖر چھا ترٛاوُن مکھول؟ یُس آواز بوٗز اَسہِ لاوُڈ سپیٖکرَس پٮ۪ٹھ، سُے آواز کَرو أسۍ شنٛکھٕ نادَس پٮ۪ٹھ۔ أسۍ یِمو، أسۍ سَمو، أسۍ بیٚہمو، اَکہِ نہ اَکہِ دۄہ کَرو کھڑا پننہِ جایہِ۔ ماجہِ کٔشیٖر، روز تیار، اَکہِ نہ اَکہِ دۄہ، اَز نتہٕ پگاہ، أسۍ واتو وارٕ کار۔ ماجہِ کٔشیٖر، ژٕ مہٕ بامبر، ژٕ کر انتظار، أسۍ واتو وارٕ کار۔ ژٕ تھاو آش، أسۍ واتو وارٕ کار۔ ماجہِ کٔشیٖر، ژٕ مہٕ بامبر، ژٕ کر انتظار، ژٕ تھاو آش۔